پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ باشعوٗر کٲشُر عوام چھُ اتھ نۄقطس اصل پٲٹھۍ وٲتِتھ کہِ یوٗت أسۍ سٲری یِکوَٹہٕ تہٕ کُنُے اتحاد روٗزِتھ گٲسِو بھارتس خلاف مزاحمت جٲری تھاوو، تیوٗت گژھِ سانہِ آزٲدی ہٕنٛز منزل آسان۔ ویسے تہِ چھُ سٲنۍ عظیٖم تہٕ درویش صفت شٲعر شیخ العالم رحمتہ اللہ علیہ سُنٛد یِہوٚے ونُن کہِ رٕتہِ مقصد باپتھ بیوٚن بیوٚن جدوجہد کرن والٮ۪ن خٲطرٕ گژھِ شیٚچھ واتٕنۍ کہِ سٲری سِمتو أکسٕے رزِ لٔمتو، کیازِ چھو مالہِ رٲومٕژ کہن گاو۔ أتھۍ پیغامس لونچہِ گٔنڈِتھ ہرگاہ کٲشُر عوام گۄڈٕ دۄہ پٮ۪ٹھے گٲسِو بھارتس خلاف مزاحمت کران چھُ آمُت، مگر وۄنۍ چھُ حریت تنظیمن ہُنٛد تہِ یِہوٚے ونُن کہِ أسۍ تہِ روزو أکسٕے پلیٹ فارمس پٮ۪ٹھ اتھواس کٔرِتھ گٲسِو بھارتس خلاف سرگرم، تاکہِ دُشمن بھارتس سپدِ کنوام کہِ تسُنٛد جبر تہٕ غٲر انسٲنی پالیسی چھُ کٲشرِس عوامس تہٕ حریت قیادتس پھٕٹراونہٕ بجایہِ تِمن مضبوٗط تہٕ کُن کرنُک باعث۔ امے حوالہٕ سپُد پٔتمہِ دۄہ حریت قیادتُک واضح اعلان کہِ بھارتٕچ یش تہٕ چانکیٲیی سۭتۍ چھِ خاکس رلاونہٕ باپتھ روزن تمام حریت پسند جمٲژ أکسٕے چھترِ تل گٲسِو بھارتس خلاف مزاحمت کران، یُس زن وقتُک تہِ اہم تقاضہٕ چھُ۔ تہٕ ویسے تہِ ییٚلہِ سورُے کٲشُر عوام أکِس پٔزِس تہٕ اصوٗلی موقعس پٮ۪ٹھ قٲیِم روٗزِتھ بھارتہٕ کِس جبری قبضس خلاف جدوجہد تہٕ مزاحمتٕچ عظیٖم تٲریٖخ رقم کران چھُ آمُت، تیٚلہِ چھُ حریت قیادتس باپتھ تہِ لٲزم بنان کہِ سُہ روزِ أکسٕے پلیٹ فارمس پٮ۪ٹھ کُنُے آواز بٔنِتھ، ییٚمہِ آزٲدی پسند عوامٕچ ترجمٲنی کران، تاکہِ واریاہ صبر تہٕ استقامتہٕ پتہٕ وٕچھِ یہِ عوام آزٲدی ہُنٛد بہار تہٕ بی جے پی کیو فاشسٹ نریندر مودیَس سپدِ بُتھِ کھکھرِ سۭتۍ ذلت تہٕ ناکٲمی درینٹھۍ۔